أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والوالدات يرضعن أولادهن حولين كاملين لمن أراد أن يتم الرضاعة، وعلى المولود له رزقهن وكسوتهن بالمعروف، لا تكلف نفس إلا وسعها، لا تضار والدة بولدها ولا مولود له بولده، وعلى الوارث مثل ذلك، فإن أرادا فصالا عن تراض منهما وتشاور فلا جناح عليهما، وإن أردتم أن تسترضعوا أولادكم فلا جناح عليكم إذا سلمتم ما آتيتم بالمعروف، واتقوا الله واعلموا أن الله بما تعملون بصير. صدق الله العلي العظيم. اور مائیں دودھ پلائیں گی اپنی اولاد کو 2 سال برابر، اس کے لیے جو ارادہ رکھتا ہو پوری رضاعت کا، رضاعت کو پورا کرنے کا، اور باپ پر لازم ہے ان کا کھانا پینا اور ان کے کپڑے حسب دستور۔ نہیں تکلیف پہنچائی جائے گی کسی جی کو مگر اس کی وسعت کے مطابق، اور کسی ماں کو اس کے بچے کی وجہ سے نقصان نہیں پہنچایا جائے گا، اور نہ کسی باپ کو اس کے بچے کی وجہ سے۔ اور وارث پر ایسے ہی حقوق ہیں۔ پھر اگر وہ چاہیں چھڑانا باہمی رضامندی اور مشورے سے، تو نہیں ہے کوئی گناہ ان پر۔ اور اگر تم ارادہ کرتے ہو کہ تم پلاؤ دودھ اپنی اولادوں کو، تو کوئی گناہ نہیں ہے تم پر، جب تم سپرد کر دو وہ سب کچھ جو تم نے دیا ہے نیکی کے ساتھ اور حسب دستور۔ اور اللہ سے ڈرتے رہو اور تم جان لو کہ بے شک اللہ تعالیٰ جو کچھ تم کرتے ہو اس کو خوب جاننے والے ہیں۔ یہ جو آیتیں ہیں سورۃ البقرہ کی، آیت نمبر 333، 233، یہ ہم نے آج تلاوت کی اور اسی کا ترجمہ اور کچھ تھوڑی سی اس پر بات کرتے ہیں کہ مائیں دودھ پلائیں گی 2 سال۔ ایک مسئلہ تو یہ نکلا کہ جب بچہ پیدا ہوتا ہے، پیدا ہونے کے بعد 2 سال تک اس کو دودھ پینے کا حق حاصل ہے، اور 2 سال سے زیادہ بچے کے لیے دودھ پینا اور اس کو دودھ پلانا جائز نہیں ہے۔ لہذا والدین کو اس کا خیال رکھنا چاہیے کہ بچہ جب 2 سال کا ہو جائے تو اس کا دودھ چھڑانا ضروری ہے، اس کو دودھ نہ پلائیں۔ لیکن یہاں جو مسئلہ ہے، یہ طلاق کے بعد جو ہے، تو یہاں فرمایا کہ 2 سال برابر دودھ پلائیں۔ اب جب دودھ پلائے گی وہ، تو پھر اس پر جو ہے اس کو خرچہ، کھانا پینا، وہ جو اس کے بچے کو دودھ پلائے گی تو باپ پر لازم ہے کہ وہ اس کی ماں کا خرچہ اور کھانا پینا اور کپڑے جو ہیں ان کا خیال رکھے۔ کیسے؟ جیسا کہ دستور ہو اس زمانے کا، اس وقت کا۔ پھر فرمایا کسی کو تکلیف نہیں پہنچائی جائے گی کہ ماں پر اتنی ذمہ داری ڈالی جائے جس کو وہ برداشت نہ کر سکے، یا باپ پر اتنا خرچ ڈال دیا جائے جس کو وہ پورا نہ کر سکے۔ تہٕ یِتھَے پٲٹھۍ بیٛاکھ چیٖز یُس چھُ، سُہ فرمو کہِ کانٛہہ مٲج تہِ، تَس تہِ یی نہٕ تکلیٖف دِنہٕ کینٛہہ۔ ماجہِ تہِ گژھِ تیوٗتُے بور ترٛاوُن، یوٗتاہ سُہ برداشت ہیٚکہِ کٔرِتھ۔ مٲلِس تہِ گژھِ تیوٗتُے خرچہٕ ترٛاوُن، یوٗتاہ سُہ برداشت ہیٚکہِ کٔرِتھ۔ زیادٕ گژھِ نہٕ ترٛاوُن، ییٚمہِ سۭتۍ تَس سۭتۍ نااِنصٲفی گژھِ۔ وۄنۍ اگر مول چھُس نہٕ کینٛہہ، تیٚلہِ چھِ آسان بوے چھُ آسان، پِتٕر چھُ آسان، تیٚلہِ چھِ یِم لوٲزمات آسان تٔمۍ سٕنٛدٮ۪ن وٲرِثَن پوٗرٕ کَرٕنۍ۔ پَتہٕ فرموو دۄد ژَٹُن یُس چھُ، ییٚمہِ ساتہٕ دۄد ژَٹُن، تہٕ تِم ہٮ۪کَن ژٔٹِتھ پانہٕ ؤنۍ مشورٕ کٔرِتھ۔ پَتہٕ اگر زَن مول وَنہِ، بہٕ چاوٕ بیٚیہِ کٲنٛسہِ اَتھِ پنٛنِس بَچَس دۄد، اَتھ تہِ چھِ شریعت اِجازت دِوان، سُہ ہیٚکہِ تہِ تہِ کٔرِتھ۔ البتہ یہِ کیٛاہ تَتھ سۭتۍ اُجرت گژھِ مُقرر، سُہ اُجرت چھِ أمِس مٲلِس تَس دۄد چاونہٕ واجہِ کُن دیُن۔ بیٚیہِ فرموو خۄدایَس روٗزِو کھۄژان، پرٛٮ۪تھ جایہِ چھِ اللہ تبارک سرکٲری قانوٗنَس تہٕ خۄداے سٕنٛدِس قانوٗنَس چھُ یِہوٚے فرق کہِ اَتھ سۭتۍ سۭتۍ چھِ اللہ تبارک و تعالیٰ سُنٛد خوف اور جنتُک شوق، دۄنوَے چیٖز یِم چھِ، تِم چھِ یِوان بیان کرنہٕ۔ ہُتھ منٛز چھِ صرف قانوٗن یِوان بیان کرنہٕ۔ ییٚلہِ خوف آسہِ، تیٚلے گژھِ اِنسان خۄداے سٕنٛدِس قانوٗنَس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس حُکمَس پٮ۪ٹھ کھڑا۔ بیٚیہِ چھِ یہِ اَسہِ یقیٖن کہِ اللہ تعالیٰ چھِ اَسہِ وٕچھان، اللہ تعالیٰ چھِ اَسہِ نظر تھٲیِتھ۔ کُنہِ تہِ جایہِ ہٮ۪کو نہٕ أسۍ خۄداے سُنٛد کانٛہہ حُکم پھٕٹرٲیِتھ کینٛہہ، خۄداے سٕنٛدِس کُنہِ حُکمَس خلاف ورزی کٔرِتھ کینٛہہ، تِکیٛازِ تِکیٛازِ اللہ تبارک و تعالیٰ چھُ حٲضِر تہٕ نٲظِر، سُہ چھُ پرٛٮ۪تھ جایہِ اِنسان سٕنٛدٮ۪ن حالَن وٕچھان تہٕ بوزان۔ لہذا اِنسان ٲسِن دۄہ کِس گاشَس منٛز، تَتہِ تہِ چھُ خۄداے وٕچھان۔ رات کِس اَنہِ گَٹَس منٛز ٲسِن، تَتہِ تہِ چھُ وٕچھان۔ کُنُے زوٚن تہٕ خلوتَس منٛز ٲسِن، تَتہِ تہِ چھُس وٕچھان۔ لوٗکَن منٛز تہِ، اجتماعاتَس منٛز تہِ، جلوتَس منٛز ٲسِن، تَتہِ تہِ چھُ خۄداے أمِس نظر ترٛٲوِتھ۔ یَس بنٛدٕ سُنٛد یہِ یقیٖن آسہِ، یہِ عقیٖدٕ آسہِ، ضروٗر کھوژِ سُہ خۄدایَس تہٕ کُنہِ تہِ ساتَن انفرٲدی تہٕ اجتمٲعی طور ہیٚکہِ نہٕ سُہ کُنہِ غلطی ہُنٛد، کُنہِ گۄناہُک ارتکاب کٔرِتھ کینٛہہ تہِ۔ لہذا یہِ رمضان المبارک یُس آز چلان چھُ، یہِ تہِ چھُ اَمیُک فلسفہٕ تہِ آو یِہوٚے بیان کرنہٕ کہِ لعلکم تتقون، تۄہہِ گژھِ خوفِ خدا پٲدٕ گژھُن۔ یہِ خوفِ خدا پٲدٕ کرنہٕ خٲطرٕ گژھِ اِنسان علماہن سۭتۍ، بُزرگن سۭتۍ، مشایخن سۭتۍ تعلق تہِ تھاوُن، بیٚیہِ سۭتۍ سۭتۍ گژھِ خۄدایَس منٛگُن تہِ، خۄداے سُنٛد محبت تہِ، اللہ تعالیٰ سُنٛد خوف تہِ، اللہ تعالیٰ سٕنٛز اطاعت تہِ۔ یَس بنٛدَس یہِ چیٖز حٲصِل گژھان چھُ، سُہ چھُ اکھ کامیاب تہٕ بامُراد بنٛدٕ۔ تہٕ ییٚتیُک یِم مسلہٕ آیہِ بیان، تِہُنٛد خاص مسلہٕ چھُ یہِ زِ بچس چھُ حق دۄد چٮ۪نَس صرف 2 ؤری۔ البتہ پتہٕ چھُ کانٛہہ دۄد بوے بنان۔ دۄد بوے کر چھُ بنان؟ ییٚلہِ کٲنٛسہِ بچس یی 2.5 ؤرین تام دۄد چاونہٕ کٲنٛسہِ زنہِ ہُنٛد، سُہ چھُ تس دۄد نیٚچو بنان اور سُہ چھُ أمِس دۄد مٲج بنان۔ لہذا وۄنۍ ہٮ۪کن نہٕ یِہِنٛدۍ رِشتہٕ گٔژھِتھ کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ سون ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، سبسکرائب کٔرِو، باقین تام واتنٲیِو، خوٗب ثواب زیٖنِو، پانہٕ تہِ کٔرِو عمل، یُس اَسہِ پگاہ میدانِ محشرس منٛز قبرِ منٛز یی بکار یی، یہِ ثواب یی سون لیکھنہٕ ٲخرت کِس اکاؤنٹس منٛز۔ زیادٕ کھۄتہٕ زیادٕ کرو لایک تہِ، سبسکرائب تہِ، باقین تہِ کرو شیئر تہِ۔ یہِ چھِ دیٖنٕچ کٲم، یہِ چھِنہٕ میٛٲنۍ کٲم کینٛہہ، یہِ چھِ اَسہِ ساروِیَن ہٕنٛز کٲم، تۄہہِ چھُ حق بنان یہِ برابر کرُن۔ وآخر دعوانا أن الحمد لله رب العالمين.